کَرِ عبداللہ گٔژھتن۔ یِمے بِچٲرۍ غریٖبٕے یوت، شُرٮ۪ن کیٛاہ کَرن وٕنکیٚنَن؟ چھِ شُرۍ ژَتہِ ژَٹناوان، یِتھ کٔنۍ ژَٹناوان۔ یہِ چھُ وۄنۍ تہِ پٮ۪وان پھُل، کُس تاوَن ژھٕنو أسۍ تَتھ عیالَس وٕنکیٚن؟ یہِ ڈوٗنٛٹھ آسہِ ژھٕنُکھ۔ أسۍ ہوٗنۍ چھِ أسۍ تُلان اَتھو سۭتۍ، ڈایپر چھِ أسۍ تُلان اَتھو سۭتۍ، پِشاب چھِ أسۍ تُلان۔ ہماری مانگیں پوری کرو، ہماری مانگیں پوری کرو۔ یِم چھِ غریٖبٕے یوت بِچٲرۍ۔ یِہُنٛد فٲصلہٕ کٔرۍتو، یِہُنٛد چارٕ کٔرۍتو۔ بوٗزتھا؟ عمر عبداللہ گژھتن، تٔمۍ سٕے ؤنۍتن۔ عمر عبداللہ گژھتن۔ یِمے بِچٲرۍ غریٖبٕے یوت، شُرٮ۪ن کیٛاہ کَرن وٕنکیٚنَن؟ چھِ شُرۍ ژَتہِ ژَٹناوان، یِتھ کٔنۍ ژَٹناوان ژَتہِ۔ بوٗزتھا؟ کیٛاہ سا کٔرۍتو، کیٛاہ سا کٔرۍتو یِمن غریٖبن، یِمن غریٖبن کٔرۍتو کیٛاہ سا، یِمن دیٖتو ترقی، یِمن دیٖتو ترقی۔ أسۍ تہِ وَدنٲوۍ وۄنۍ، یِمو وَدنٲوۍ أسۍ تہِ۔ اَرسَر کرناوان شُرٮ۪ن، خاندارنہِ، گرِ، نوٗن چھُن، تیٖل چھُن، چاے چھَنہٕ، ہُہ چھُن، یہِ چھُن۔ تِم کیٛاہ کرن بِچارِ؟ ییٚلہِ اگر پونٛسہٕ آسہِ ہٮ۪کھ، گژھِ ہن ؤلۍ ؤلۍ اَنہِ۔